السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ تُہنٛزِ پٲنٛژمہِ جمٲژ ہٕنٛزِ اُردو کِتابہِ ہُنٛد سبق چُنمُت، یُس اَسہِ اوترٕ پوٚرمُت چھُ، تہٕ اَمیُک چھُ عنوان بی بی فاطمہ۔ آز چھِ اَسہِ اَمِکۍ مشقی سوالات۔ تہٕ گۄڈٕنیُک سوال چھُ، بی بی فاطمہ کون تھیں؟ تہٕ اَمیُک جواب لیکھو أسۍ، بی بی فاطمہ حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادی تھیں۔ صاحبزادی گٔے کوٗر، بیٹی۔ تہٕ سوال نمبر 2 چھُ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا کے بیٹوں کے نام کیا تھے؟ تہٕ اَمیُک جواب چھُ، بی بی فاطمہ کے بیٹوں کے نام امام حسن رضی اللہ تعالیٰ عنہ اور امام حسین رضی اللہ تعالیٰ عنہ تھے۔ تہٕ سوال نمبر 3 چھُ، فاقے کے دوران بی بی فاطمہ رضی اللہ تعالیٰ عنہا کے ساتھ کئی بار کیا واقعہ پیش آیا؟ تہٕ اَمیُک جواب چھُ، فاقے کے دوران بی بی فاطمہ رضی اللہ تعالیٰ عنہا کے ساتھ کئی بار یہ واقعہ پیش آیا کہ جب کھانے کا سامان مہیا ہوا، لیکن اسی وقت کسی غریب یا مسافر نے کھانے کا سوال کیا تو کھانا اسی کے حوالے کیا۔ تہٕ بیٛاکھ سوال چھُ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا عرب کی عورتوں کو کیا تعلیم دیتی تھیں؟ تہٕ اَمیُک جواب لیکھو أسۍ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا عرب کی عورتوں کو ایمانداری اور خدمت گزاری کی تعلیم دیتی تھیں۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، حصہ الف اور حصہ بے کو ملا کر صحیح جملے بنائیے۔ تہٕ الفس منٛز چھِ کینٛہہ حصہٕ جملن ہٕنٛدۍ تہٕ کینٛہہ حصہٕ چھِ بے یَن منٛز، بیٚیہِ حصس منٛز، بیٚیہِ پارٹس منٛز۔ تہٕ یِم چھِ زٕ کالم، الف کالم تہٕ بے کالم۔ الف کالمس منٛز چھِ جملٕکۍ أڑۍ حصہٕ دِتھ جملن ہٕنٛدۍ، تہٕ بے کالمس منٛز چھِ تِمن جملن ہُنٛد بیٛاکھ بیٛاکھ حصہٕ دِتھ۔ تہٕ اَسہِ چھِ یِم کالم تِتھ کٔنۍ رلاوٕنۍ کہِ یہِ گژھِ معنی دار جملہٕ بنُن، بیٚیہِ صحیح جملہٕ بنُن۔ تہٕ گۄڈٕنیُک چھُ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا بڑی، تہٕ یورٕ کَنۍ لیکھوس بیٚیِس منٛز خدمت گزار تھیں۔ اَمہِ پتہٕ چھُ بیٛاکھ پارٹ اَمیُک۔ بی بی فاطمہ رضی اللہ تعالیٰ عنہا عورتوں کو، بُتھِ لیکھوس بیٚیہِ پارٹس منٛز، بیٚیہِ مطلب کالمس منٛز، ایمانداری اور خدمت گزاری کی تعلیم دیتی تھیں۔ اَمہِ پتہٕ چھُ بیٛاکھ پارٹ اَمیُک، حضرت محمد صلی اللہ علیہ وسلم، تہٕ اَتھ لیکھو یورٕ بیٚیہِ خانس منٛز، بیٹی کا بہت خیال کرتے تھے۔ اَمہِ پتہٕ چھُ بیٛاکھ پارٹ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا کی شادی، تہٕ اَتھ لیکھو بیٚیہِ خانس منٛز، حضرت علی رضی اللہ تعالیٰ عنہ سے ہوئی تھی۔ اَمہِ پتہٕ چھُ بیٛاکھ پارٹ اَمیُک، بی بی فاطمہ رضی اللہ تعالیٰ عنہا، تہٕ اَتھ لیکھو بیٚیہِ خانس منٛز، حضرت محمد صلی اللہ علیہ وسلم کی صاحبزادی تھیں۔ تہٕ یِتھ کٔنۍ گوٚو یہِ الف حصہٕ تہٕ بے حصہٕ، یِم زَن الف خانہٕ تہٕ بے خانہٕ ٲسۍ، زٕ خانہٕ ٲسۍ، تہٕ یِم زٕ خانہٕ رلٲے اَسہِ یِمن ہٕنٛدۍ سینٹینس اَڑ یا جملہٕ اَڑ۔ تہٕ اَمہِ پتہٕ چھُ ژوٗرِم سوال، مندرجہ ذیل الفاظ کے واحد اور جمع بنائیے۔ گوٚو اَتہِ چھِ واحد تہِ دِتھ تہٕ جمع تہِ دِتھ۔ یِم واحد چھِ دِتھ، تِمن چھُ بناوُن جمع، تہٕ یِم جمع چھِ دِتھ، تِمن چھُ بناوُن واحد۔ تہٕ گۄڈٕنیُک لفظ چھُ نبی صلی اللہ علیہ وسلم، اَمیُک لیکھو أسۍ جمع انبیاء۔ اَمہِ پتہٕ چھُ بیٛاکھ لفظ دِتھ صحابہ، اَمیُک لیکھو اصحاب۔ اَمہِ پتہٕ چھُ بیٛاکھ لفظ دِتھ خواتین، اَمیُک لیکھو واحد خاتون۔ اَمہِ پتہٕ چھُ بیٛاکھ تکلیف، اَمیُک لیکھو جمع تکالیف۔ اَمہِ پتہٕ چھُ بیٛاکھ اوقات دِتھ، اَمیُک لیکھو واحد وقت۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، ہاں یا نہیں میں جواب دیجیے۔ تہٕ اَمہِ برونٛٹھ، یہِ چھُ شیٚیِم سوال، اَمہِ برونٛٹھ چھُ گۄڈٕ پوٗنٛژِم سوال۔ نیچے دیے گئے الفاظ کو جملوں میں استعمال کیجیے۔ گۄڈٕنیُک چھُ محنتی، تہٕ اَتھ بَناوو جُملہٕ، ندیم محنتی لڑکا ہے۔ اَمہِ پَتہٕ چھُ بیٛاکھ چکی۔ اَتھ بَناوو جُملہٕ، فاطمہ رضی اللہ تعالیٰ عنہا چکی پیستی تھی۔ اَمہِ پَتہٕ چھُ بیٛاکھ جُملہٕ، بیٛاکھ لفظ ایمانداری۔ اَمیُک بَناوو جُملہٕ، فاطمہ رضی اللہ تعالیٰ عنہا عورتوں کو ایمانداری کی تعلیم دیتی تھیں۔ اَمہِ پَتہٕ چھُ بیٛاکھ قربانی۔ اَتھ بَناوو جُملہٕ، عید کے دن لوگ قربانی کرتے ہیں۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ پریشانی۔ تہٕ اَتھ بَناوو جُملہٕ، عورتیں پریشانی کے وقت فاطمہ رضی اللہ تعالیٰ عنہا کے پاس آتی تھیں۔ اَمہِ پَتہٕ چھُ بیٛاکھ شیٚیِم سوال، ہاں یا نہیں میں جواب دیجیے۔ تہٕ اَمیُک گۄڈٕنیُک چھُ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا کے دو فرزند تھے۔ اَتھ گوٚو بُتھِ برٛیکٹَس منٛز لیکھُن ہاں، یہِ چھُ ٹھیٖک۔ اَمہِ پَتہٕ چھُ دوٚیِم جُملہٕ اَمیُک، ان کی زندگی آرام سے بسر ہوتی تھی۔ تہٕ اَتھ لیکھو نہیں۔ اَمہِ پَتہٕ چھُ بیٛاکھ، بی بی فاطمہ رضی اللہ تعالیٰ عنہا سے ملنے عرب کی عورتیں آتی رہتی تھیں۔ اَتھ لیکھو بُتھِ ہاں۔ اَمہِ پَتہٕ چھُ بیٛاکھ جُملہٕ اَمیُک، بی بی فاطمہ رضی اللہ تعالیٰ عنہا عورتوں کی مدد کرتی تھیں۔ تہٕ اَتھ لیکھو بُتھِ برٛیکٹَس منٛز ہاں۔ تہٕ یِتھ کٔنۍ گوٚو یہِ سوال تہِ مُکمل۔ اَمہِ پَتہٕ چھُ اَمہِ سبقُک ٲخری سوال، تہٕ یہِ چھُ، بیٹی کی عظمت کے عنوان پر 10 جملے لکھیے۔ تہٕ بیٹی کی عظمت، اَتھ عنوانَس تحت چھِ 10 جُملہٕ لیکھٕنۍ۔ یِم لیکھو أسۍ یِتھ کٔنۍ۔ بیٹی کو، گۄڈٕنیُک جُملہٕ لیکھو، بیٹی کو اللہ تعالیٰ کی رحمت اور نعمت کہا گیا ہے۔ دوٚیِم، بیٹی کی پیدائش پر خوشی منانی چاہیے۔ ترٛیٚیِم، بیٹی کی تعلیم ایک خاندان کی تعلیم ہوتی ہے۔ اَمہِ پَتہٕ ژوٗرِم، بیٹی پڑھی لکھی ہو تو ماں بننے پر اپنے بچوں کی اچھی طرح دیکھ بھال کر سکتی ہے۔ اَمہِ پَتہٕ بیٛاکھ پوٗنٛژِم، پیارے نبی صلی اللہ علیہ وسلم نے فرمایا کہ وہ ماں خوش نصیب ہے جس کے ہاں پہلے بچی پیدا ہو۔ اَمہِ پَتہٕ چھُ بیٛاکھ جُملہٕ، بیٹی پیدا ہوتے ہی گھر میں رونق اور نعمتیں آنا شروع ہو جاتی ہیں۔ اَمہِ پَتہٕ چھُ بیٛاکھ جُملہٕ سٔتِم، بیٹی اللہ کی رحمت، یعنی بیٹی عطا ہونے پر اللہ کا شکر ادا کرنا چاہیے۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ ٲٹھِم، یہ بھی فرمایا گیا ہے کہ اللہ تعالیٰ جسے خوش ہو اس کو بیٹی عطا کرتا ہے۔ اَمہِ پَتہٕ چھُ نٔیِم جُملہٕ، بیٹی پہلے بیٹی، پھر بیوی اور پھر ماں ہوتی ہے۔ اَمہِ پَتہٕ چھُ بیٛاکھ دٔہِم، الغرض بیٹی کی جتنی عظمت بیان کی جائے کم ہے، بیٹی انمول ہے۔ تہٕ یِتھ کٔنۍ گوٚو یہِ لیسن مُکمل۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔